مگر زٕ پرابلم یِم وٕنکیٚن اَسہِ سرما شدیٖد سرما آسنہٕ کِنۍ چھےٚ تِم چھِ اَسہِ آبٕچ تہٕ چَنہٕ آبٕچ تہٕ بیٚیہِ سانہِ بیٚیہِ یہِ چھَنہٕ خاص أکسٕے گامَس منٛز لِہذا یُس أسۍ اَتھ مداوات علاج وَنو سُہ گژھِ نہٕ آسُن اَکے گامہٕ خٲطرٕ أکِس اِنڈِجوَلس خٲطرٕ تَتھ گژھن تِتھۍ اقدام آسٕنۍ یِم تقریٖباً سارنٕے ہِنٛدِ خٲطرٕ ایٚپلاے گژھن وۄنۍ گوٚو کینٛژھا آسان تِتہِ یِم سُپیسِفِک آسان مثلا أسۍ وَنو بیٖروٕچ کَتھ وَنو چِوڈارِچ کَتھ وَنو شاپٕچ کَتھ وَنو تَتھ وَننَس چھُنہٕ حَسر کینٛہہ یا تَتھ وَننَس چھُنہٕ اعتراض چھُنہٕ تَتھ کینٛہہ یوٚتانۍ مےٚ بیٖروٗہُک تعلُق چھُ مےٚ اگر اِجازت دِ تُہۍ دِیِو اِجازت اگر تُہۍ مےٚ اِجازت دِیِو بہٕ وَنہٕ گۄڈنٮ۪تھ بیٖروٕچی کَتھ مےٚ ووٚن گۄڈنٮ۪تھ آبُک مَسلہٕ چھُ سارنٕے یُس پی ایچ ای ڈِپاٹمنٹ چھُ اَتھ چھُ یِنہٕ گیر اَپ گژھُن یُس اَتھ فیٖلڈ سٹاف چھُ سُہ چھُ یِمن کامہِ لاگُن اگر کُنہِ جایہِ یِمن کوتٲہی چھِ گژھان پایپہٕ بنٛد چھےٚ گژھان لیٖک چھےٚ گژھان بٔرٕس چھِ گژھان تِم چھِ وقتس پٮ۪ٹھ یِمن ٹھیٖک کرنہِ کیازِ وٕنکیٚنس چھُ اَسہِ پَتہ کہِ یِمن چھُ فیٖلڈ عملہٕ واریاہ کیٚنٛہہ زیادٕ مگر یوٚتانۍ اَسہِ مُشاہدٕچ کَتھ چھِ یِتھ پٲٹھۍ تِم پیٹرولِنٛگ گٔژھ اَتھ کَرٕنۍ مانِٹرِنٛگ گٔژھ کَرٕنۍ تِتھ پٲٹھۍ چھےٚ نہٕ اَتھ گژھان کیٚنٛہہ بہتر أسۍ کرو اقدام صٲبَس یا اَمہِ کٮ۪ن باقٕے زومن یہِ اِلتِماس کہِ تِم کٔرِنۍ اینشور یہِ کینٛژھا سِپرے تِمن واتان چھِ اوٗزِنٛگو پٮ۪ٹھٕ یا چشمو پٮ۪ٹھٕ سۄ چھِ کنزوٗمرس نِش واتان وَتے منٛز چھِ سۄ ضایہِ گژھان نمبر اکھ یہِ چھُ سارنٕے ایٚپلاے یوٚتانۍ وۄنۍ دیٖروٕچ خاص کَتھ چھِ بدقٕسمتی چھِ یِژھ دیٖروَس منٛز یُس زَن اَسہِ یِمو آبُک بَنوو اَتھ جِناب چھُ محترما یُس مےٚ یِمو نے فِلِنٛگ سِٹی فِلٹریشن پٕلانٛٹ یہاں بنایا ہے لیکِن اُس وقت یُس کانٛہہ سورُس انہوں نے مُقرر کیا لار کو اَسہِ وَنیو تَمہِ ساتہٕ تِمن ہے لار کۄل نہ سا چھنہٕ ہمیشہٕ پَکوٕنۍ کۄل کیٚنٛہہ یہِ ہسا چھُ یوٚتانۍ زِراعتٕچ کٲم چھِ ختم گژھان یہِ تہِ چھِ گژھان ختم تَمہِ ساتہٕ کوٚر نہٕ تِمو اَتھ سۭتۍ ایٚگری کیٚنٛہہ اَسہِ وَنیو تِمو سۄکھنا کٔرِو بہرحال پَرُس گٔیَس یہِ تہِ گٔیَس کٲم تہِ گٔیَس مَگر اکھ بدقٕسمتی چھِ اکھ ٹھیکدر اوس تَتھ منٛز ییٚمۍ نہٕ کٲم ٲس وٕنیُک تام کٔرمٕژ کیٚنٛہہ تَمہِ کِنۍ گوٚو سورُے یہِ پروجیکٹ یُس یِمو بَنایو سُہ گوٚو وٕنیُک تامَتھ یہِ ہسا یہِ بیکار اوترے تُل اَسہِ پَتہٕ اَمہِ محکمہٕ کٮ۪ن زومان سۭتی کَتھ تِمو ووٚن دوٚپُکھ نہ حظ اَسہِ کٔر تَس نوٹِس سُہ حظ دِیِس اَسہِ حظ پایپہٕ تھایمَژ تَیار تہٕ سُہ تُلہِ پایپہٕ ترٛٮ۪ن دۄہَن ہَفتَس اَندر اَندر حظ ووٚن تَس اَسہِ ڈرٛیجِنٛگ تہِ گٔژھِو تاکہِ اَتھ کورسَس واتہِ آب تہٕ تَمام بیٖروَس روزِ ژوٚوُہ گٲنٛٹہٕ پَتہٕ آبہٕ سَپلاے مگر یُس بارے مےٚ آب چھِ یہی اِلتِماس ہے یِتھ پٲٹھۍ یِمو پَرُس تہِ ؤنۍ ہٮ۪تھ پایپہٕ چھِ تُلان یا تُلہِ یہِ گوٚژھ نہٕ آز تہِ تیُتھُے آسُن کیٚنٛہہ اِنشور کَر لیٖجیے کہِ ٹھیکدر صاحب کو پایپہِ جو ہے وہ اسے اس وقت فراہم ہو رہی ہیں کیونکہ سننے میں آیا ہے اس نے وہاں سے ٹیلی فون کیا کہ یہ کچھ مجھے یہاں رکاوٹ ڈالتے ہیں اگر وہ رکاوٹ صحیح ہے مہربانی کر کے وہ رکاوٹ وہ ایکشن آفس میں اس وقت انتظار کر رہا ہے پیسے اٹھانے کے لیے تاکہ یہ پائپ جو ہے اس کو سپلائی ہو جائے وہی میڈم ایک بات دوسری بات بیروا کے حوالے سے بتاؤں بیروا میں اس وقت جو لائن اوپر سے چلتی ہے
وہ تقریباً تقریباً تیس پینتیس سال کی ہے, وہ تقریباً اب جب اس میں پانی چلتا رہتا ہے اس میں یہ مٹی وغیرہ بھی بھر جاتی ہے, اگر چار انچ ہے وہ دو انچ سے بھی زیادہ کم رہ گئی ہے. ہمارا التماس ایک اہم اس میں یہ ہے, اس وقت میگنمائزیشن ہو رہا ہے, سی آر ایف کے تحت یہ سڑک آئی ہے, اس میں اس وقت اس کلو میٹر میں کام نہیں ہو چکا ہے. ہمارا التماس ہے کہ اس وقت اگر ایکسکیویشن آر این بھی کر لے گا اوپر والی اس لائن کا, اوپر والی لائن کا, تاکہ پی ایچ ای اس کی مرمت بھی کر لے گا, اور دوسرا اگر آپ مشاہدہ کروائیں گے ہر روز اس کا پانی جو وہ لیک ہوتا ہے, تاکہ اس آب یوان سے سوچ گسا مٹ آج چند روزان کہیں, لہذا اگر سو میگنمائزیشن وقت برہ آپ سو لائن کڑہن تو سو شہر میں قبل یہ ہے, تاکہ اس اپر بیلٹ بھی روز تک تم دے آپ دم اس وقت لور بیلٹ تک اخ سکیم اپرو کرمت انو اخ سڑک دشنی طرف دا کرو کھور طرف, اگر ایسی سکیم کوئی ہے ہمارا یہی التماس ہے کہ اس کو بالکل امپلیمنٹ ابتدائی وقت میں کیا جائے تاکہ بیروا کی یہ سمسیا یہ دور ہو جائے. نمبر ایک یہ ہوا بیروا کے متعلق اسپیسیفک, میڈم اس وقت پی ایچ ای کی طرف سے ہماری راشٹری ہو رہی ہے کچھ علاقوں میں, لیکن کچھ اسی نیپال کے جس سے جہاں نہ گاڑی جاتی ہے اور نہ دوسرا یہ جاتا ہے ان کا ان کی کوئی گاڑی, تو لہٰذا اگر یہ پریشر اس کا یہ بڑھائیں گے وہ یہ بولنے سے تو ان کا پرابلم جو ہے وہ کم کلیئر کم ہو جائے گا, ڈپارٹمنٹ کا بھی بہت پریشانی نہیں ہے. اس کے بعد جو ہے یہ لوور آر ٹی کے جو روڈ ہے اس میں آپ کو ڈیفرنٹ پائپ ملتا ہے, اس کے آگے جو روڈ آپ کو بیرو ٹاؤن کر رہا ہے اس میں آپ کو ایسٹیمیٹ بھیجا ہے, اس کے لیے پیسے دے رہے ہیں تو وہ آپ کو فارورڈ کر دیں گے. ایسٹیمیٹ ہیز آلریڈی بین سبمٹڈ ٹو پورا
اسی طریقے سے دوم اخ پرابلم یہ ساروی پتہ ताजा खबरों के लिए नीचे दिए गए सब्सक्राइब बटन को दबाएं और नोटिफिकेशंस के लिए बेल आइकन को दबाना मत भूलिएगा।